अस्सलामुअलैकुम वरहमतुल्लाहि वबरकातुहू। यासीन चैनल अंदर तमाम नाज़रीन इस्तकबाल खुश आमदीद। अल्लाह जुल्ल थैनो सलामत। दोस्तों यथ वीडियोस मज यस बह कथ कर सह तिमन मैनन औलादन हंद खातिर यम जन नई सर यसान तसव्वुफस मज इन वारिया मे फोन कर वारियान जायन फोन यवन कि अस क्या करन कथ कन पकुन तो तिमन पन्न औलादन हंद खातिर वन बह यथ वीडियोस मज क्या कथ तो तुम दोस्त अगर बूझो तो मगर यमन 5, 8, 10 वरी वरी गमी तिहंद खातिर बदल तो शुरुआत करो इंसान इस तसव्वुफस कुनथ मोन औलाद आसा मोन बोय आसा कह बोय आसा गोडनेथु पन्ने जाय मुकर्रर करुन कि यह सारी कायनात अल्लाह जुल जलालन पैदा कर्मच सोरी मखलूक तो परहेज करुन तकलीफ गछ सानि अथ कंस वातुन कुन ति किस्मुक तकलीफ न कह चाहे पनुन या गैर चाहे यह कैसा तकलीफ न वातनावन कह तो पत दोयम कत ब्याक जहालतस पे कंट्रोल करन हासिल यानी इंसान गछ अल्लाह ताला सुंद आशिक क्या सूफ अल्लाह ताला सुंद आशिक बनन यह गछ तिथुय नरम आसन युस जन हवा 7% बराबर कंट्रोल यून जहालतस पे जहल न अथ में यह जगह दिन पानस मज कुन जाए तिक्या जहल तो शहवत इंसानस हैवान बनावन अल्लाह जुल जलालन पावर अता कोर्मुत यस न ये वजाहत करित कह यम सात शहवतुक कदम तुलान या जहालतस कुन कदम तुलान सह पावर सेफ दिवन पे हैवान बनान यानी यह हेको समझित अगर कंस दोस्तस दावत करो पत सजाओ तहद खतर कमर पोश थो दारन पे थोड़ योड़ गब त्रो क्या करो क्या न करो मगर पत गछ अथ कमरस दिन सूर अत नीन अत सोरे सजोमुत तिनो यमो सोरे तहस नहस कर दोस कोत अनवन यथे कन माने लेख मे तरन पानस फिक्र यम सात जहल गसान अस तथ कमरस तहस नहस गसान युस पन्निस माशूक सन खतर सजोमुत या यम सात अल्लाह जुल जलाल रशीन शहवत किस बाजरस गसान अत लूठा गसान तम सात जलाल साहब मसनई पाकस मज समझावन सोन पीर कल हजरत मौलाना रूम रहमतुल्लाहि अलैह तमो अकिस मिसाल दिसम दपन बह द्राया शम्मा जलित दोहली पत चोन मे एक नफरन दपन क्या शम्मा जलित दोहली पकान क्या ाड़न बस इंसान ाड़न तम दप सारे इंसान समख तस अकिस ना बह सह इंसान ाड़न यह जहालत विज तो शहवत विज इंसान रोज तमिस इंसान सज अगर कुन जाए सह नजर मे समखाव तो बह तुथु इंसान ाड़न अमे आय जलाल साहब समझावन कि यम पॉइंट हैवान बनावन जहालत तो शहवत तो अम सात इंसान रोजान कह यह साबित यह गारंटी तम सात जानवर सिबतस मज इंसान तो जहालतस मज तुथ अतर निवन कर यमुक सजा पे 3 वरियन 20 वरियन 10 वरियन 6 रेतन 4 रेतन पेवन तु पे वुचन क्या नबर फसान कुन जाए सुन दब सुन कतल कर तो गई 3 वरियन सुमत अंदर यह जहालत सत या मरिस माज फिर बूथ या हमसायस फिर बूथ या खानदानी फिर बूथ खानदानी फिर फामदस बूथ यह सोरे जहालतुक सिख कौम सरदार कौम सोन तम कोड़ लागान नड़ तथ कड़िस माने सह तम अम मूजूब आमुत दिन यम सात तम बुराई कुन वड़न तम कड़िस कुन नजर पेवन पत कूता तम बचन सही ब्याक कत मगर माने तस सु कि युथे यह कुन बुराई कुन कदम तुल अमिस पे कड़िस कुन नजर दपना मे गुरु नानक जी यह निशान दितमुत यह फिर वापस यह हे तथ बुराई कुन गसित कह यह तिहुंद तरीका यथे कन तरीक कि अस पीर साहब अक्सर नवन पान गंडन ब्रो तुम दोस्तों मा वुचमुत बबजान मोन गंडन ये सह पान मे फिक्र तरन यह क्या पान गंडन यह बिजारी हेस दिवन दपन मे थी याद बराबर यथ न ज्यादा जहलतुक शिकार गसक या शहवतुक शिकार गसक या बुराई हुंद शिकार गसक लालचु हुंद शिकार गसक नफ्सुक शिकार गसक ये पानस कुन नजर पेवन तम सात यम सात कुर्सी पे बिहित अफसर सज हस्ती हेत तो तम सात ये पानस कुन नजर तत कर हम जुलुम कर बबजान अवे तम पान गंडन ये हस मे पूरे याद वारियास वक्त चलो तम सह सिलसिल
تو کلس پہ بہت پن باین ونان کہ جہلت نش برابر نجات کرن حاصل بیچ غذا کھین ہلکہ ہلکہ سیدنا عائشہ صدیقہ رضی اللہ تعالیٰ عنہ فرمان کہ ٹوٹ نبین صلی اللہ علیہ وسلم فرمو اگر اکے لقمہ میادس میں زیادہ گژھِ کل فرشتہ شونگان تم نسا چھن پتہ انسانس نش نہ تم یونے انسانس کن چھن تم وردن بہرحال ات پہ بدل پہ راز اگر انسان ٹیسٹ کر پنہ جائے مس پانے فکر زیادہ بت کھین سۭتۍ کیاہ چھُ مےٚ گژھان سۄ کھسان پتہٕ سُہ گۄنوٗدگی ہِش یعنی چاڑنہٕ ہیوٗ یِوان تہٕ لہذا گژھن غذا تہِ ہلکہٕ ہلکہٕ کھیٚنۍ تہٕ بیٚیہِ چھُ یہِ 3 بجے رٲژ پٮ۪ٹھ کٲم 2 بجہِ ؤتھتن 3 بجہِ ؤتھتن کالچن جلدی کرٕنۍ شۄنگنس منٛز سُلی شۄنگُن فون وون تھاوٕنۍ بنٛد ییٚمِس تہِ شوق آسہِ تقریٖباً گژھِ 10 بجے تام آسُن انسان بسترس منٛز سومُت 2-2:30 بجے 3 بجے وۄتھُن تھوٚد تہٕ پننس رہبرن یہ وونمت آسہِ ذکر و اذکار کۭژاہ ذکر آسن تھمژٕ کۭتیاہ آسن یہ درود پاک تھٲمٕتۍ کیاہ کیاہ آسن تھوٚمُت تہٕ تتھ سۭتۍ 2-3 گٲنٛٹہٕ 4 گٲنٛٹہٕ تہِ دِنۍ بس یی چھُ کرُن تہٕ دۄہس چھُ روزان ایمانس پٮ۪ٹھ برابر دۄہس چھُ یُتھُے ایمان تھاوُن پننس پانس پٮ۪ٹھ کہ پننس خۄدایس پٮ۪ٹھ یُتھ ایمان تھاوُن کہ اگر مےٚ پھاکھ تہِ لگہِ اگر مےٚ کینٛہہ تہِ پیٚیہِ کرُن تہِ کرٕ بہٕ برداشت مگر بےایمٲنی کرٕ نہٕ بہٕ کینٛہہ تو انشاءاللہ الرحمن یوتامت اندر پن کتاب یل گھان یل پن کتاب یل گئی عاشقس یل نا اللہ ذوالجلال رحمس پہ پتہ بدل پہ حفاظت پتہ یہ برائی کن بڑھنے چاہ کر بھی برا نہیں بن سکتا ہے پتہ اگر انسان ویسی ہے مگر کی دیس نا بڑھنا تاز پتہ اللہ ذوالجلال سن فضل امس تتھے کن رٹان یت کن ایچ ٹی کنس رٹان ایچ ٹی یل تراان اللہ ذوالجلال سن فضل ترائے پہ پنس بندس یل مگر رٹن گھس توے یم تہ اللہ تعالیٰ سن مومن عاشق ولی تم پہ برائی کن بڑی تہ ہیکان بنت کی توے وون پہ قرآن عظیمن دپن یہند سورے کی عبادت یم وارِ مز گژھتن کھاہس پہ بہتن ڈلس گژھتن دکانس پہ بہتن دفتر بہتن وت پٔکتن یہ ہسا سورے عبادت یوتامت کیا ون یہ نندر تہ عبادت مگر کمن لکن فیضا فرق تو فانصب ویلا ربی کا فرق یمن دل پھیور خدایس کنت برابر تمن لکن ہند عبادت بس یہی تصور بیٚیہِ کیٛاہ چھُ تہٕ مےٚ پننہِ زندگٲنی منٛز توٚر مےٚ فکرِ کہِ پنُن تجربہٕ چھُ مےٚ ونان تصوفس منٛز چھُ زیادٕ چلان پرہیز ذکر و اذکار کمٕے زیادٕ اگر نہٕ ذکر و اذکار کرِ مجبوٗری چھنہٕ کینٛہہ مگر تصوفس منٛز چھُ پرہیز چلان پرہیز پھُٹ تہٕ فنا یہ چھُ بیٚیہِ توٚتُے گژھان ییٚتہِ یوٗس یعنی یِتھ کٔنۍ بظٲہر کٲنٛسہِ یہِ ہسا یہِ ڈاکٹر چھِ دپان کورس دوا چھِس تھاوان دپان چھِس یِتھ نہٕ یہِ پھٕٹی اگر پھُٹٕے نہ یہِ چھُ یہِ کھیوٚن یِتھے کٔنۍ چھُ اتہِ تہِ پرہیز اگر پرہیز پھُڑووُن یہِ چھُ بیٚیہِ ژٔکِس تل واتان اگر پرہیزس پٮ۪ٹھ برابر روٗد تہٕ انشاء اللہ الرحمن یہِ چھُ پوو پکان ہیوٚر جلال صٲب چھِ مسنوی منٛز ونان سون پیٖرِ کامل رحمتہ اللہ علیہ دپان یِتھ کٔنۍ ہسا یٔڑ دود زنگہٕ دود کلہٕ دود میادٕ دود اکھ چھُ یِتھے کٔنۍ ہسا نفس تہِ دود اکھ اتھ سۭتۍ یہِ ہسا بلہِ پرہیز سۭتۍ ژٕ کر سا پرہیز یہِ بُلراوُن ییٚلہِ ہسا ژےٚ نفسُک دود بلہِ پتہٕ کیٛاہ پتہٕ چھُ پانے پانہٕ بہٕ کُس گوس پانے گوس بہٕ بہانے ییٚلہِ پلوس داغ کٔڑۍ نٮ۪بر دٔبۍ ییٚلہِ دِژنٮ۪م سز تہٕ صابن تھانہ چھوٚلُم زبر پاک میوٗل پاکس نہٕ ملناو کُنۍ کتھ نیرٕ زوٗنہِ نٮ۪بر پتہٕ چھُ پانے پتہٕ کیٛاہ چھُ تتھ وننٕے تہٕ بہرحال یۄس تۄہہِ واریاہ پننیو اولادو اوس مےٚ فون کوٚرمُت کہِ اَسہِ کیٛاہ پزِ شروعاتس کرُن کِتھ کٔنۍ یِمو أسۍ تصوفس کُن تہٕ تصوف چھُ اکھ سُہ مِشن اکھ یُس زن انسانس پیور سُہ علم چھُ دِوان سۄ لایِن چھُ دِوان پننس خۄدایس رلاونٕچ لایِن باقٕے یِم لاینہٕ بۄنہٕ چھِ یِم تہِ چھِ برحق مگر یِمن نِش چھُنہٕ سُہ قوت کینٛہہ یُس زن تتھ لاینہِ نِش چھُ یُس زن ہیٚتھ آو جلال الدین روم رحمتہ اللہ علیہ مثنوی پاکس منٛز یہ زن سرکار دو عالم صلی اللہ علیہ وسلم حضرت علیس ون مولائے کائنات یمس خطاب سہ آو پتہ تٔتھۍ پٮ۪ٹھ شہید کرنا سورُے اہلِ بیت خاندان آو شہید کرنا تمن نش سارنٕے سۄ کتھ مگر تٔتھۍ کتھِ کٔر پتہٕ وضاحت جلال صٲبن مثنوی منٛز سُے چھُ سُہ علم یہ چھِ تصوفس نش یہ لایِن اتھ لاینہِ پٮ۪ٹھ پٔکِتھ چھُ انسانس بہرحال پتہ تتہِ پٮ۪ٹھ کیٛاہ ونوے ییٚتی سورُے فکرِ تران ییٚتھۍ دُنیاہس منٛز جنت کیٛاہ گوٚو جہنم کیٛاہ گوٚو
حساب کت کن قبر مز کت کن عذاب کیا کسا کت کن سون ذوالجلال کت کن تم سن رحمت کت کن تم سن فضل کت کن کرن اس پد کت آز بہ گھن کوت یہ یت زندگی مز امس سوری فکر تران مگر یہ تصوفس نش لائن تمن باکمال صوفین نش یمن زن اللہ ذوالجلال پتہ علم لدن عطا کور تورک علم عطا کورنک کاسنک ساری گٹ ان تات نورس کن زن تم حیاتی لبک تو بیٚیہِ دِتُکھ علم لدن یتھ دنیا تمی علم لدن سۭتۍ تم اس نش حیات نت کتہ اس پائی کم آشکن کیا وونمت چلو سلامت تھو اللہ ذوالجلال کرو پن حفاظت تو رچ اگر ویڈیو آو پسند تو اور شیئر کرو تو بیٚیہِ ییٚتٮ۪تھ غلطی آسہِ گٔمٕژ تتٮ۪تھ ہیلپ کرُن رہبری کرٕنۍ پانہٕ ؤنۍ روزو بارٕنۍ رٔلِتھ میٖلِتھ تہٕ یہِ مشن پکناوُن برونٛٹھ ییٚمہِ چنلہِ ہُنٛد چھُ اکے مقصد یہ چھُس بہٕ تقریٖباً ونان تمام ویڈیوَن منٛز ییٚتٮ۪تھ تہِ ونہٕ بہٕ ہر کُنہِ دلس منٛز اللہ ذوالجلال سُنٛد محبت پٲدٕ کرُن تِکیٛازِ بہٕ چھُس کُنیٚر یہِ زانان مےٚ نِش چھُنہٕ اللہ ذوالجلالس ورٲے کِہیٖنۍ بس کوئی ذات ذاتِ پاکہِ حضرت اللہ جل شانہ یی چھُ پزر اکھ تیٚلہِ چھُ یہِ کُنیٚر اکھ سۭتۍ بیٚیہِ بہٕ گٔنزر مبا حبا یہِ چھُ یہِ گُمانے دُنیاہس سۭتۍ لگی دبا حبا یہِ چھُ گُمانے کِہیٖنۍ چھُنہٕ خۄدایس ورٲے صرف سون خۄداے سون محبوب سون معشوق چھُ اکُے آسان زٕ چھِنہٕ آسان کینٛہہ السلام علیکم ورحمۃ اللہ وبرکاتہ فی امان اللہ.